ਜਵਾਨ ਚਾਸ ਪਰੇਸ਼ਾਨ ਅਰਥ ਰੇਟ ਮਿਤ ਕਰਜ਼ਨ ਅਰਥ ਰੇਟ ਮਿਤ ਮਰਜ਼ਨ ਅਰਥ ਬਿਆਉਲਾਦ ਅਰਥ ਬੇਜੋੜ ਅਰਥ ਰੋਜ਼ਗਾਰ ਬਾਪਤ ਪਰੇਸ਼ਾਨ ਯੂਨ ਸਟੂਡੈਂਟ ਵਿਨ ਬਚਾਰ ਪੜਨੇ ਹਾਂ ਯੂਨ ਚ ਫਿਫਥ ਕਲਾਸ ਪੈਟੀ ਪੈਨਿਸ ਫਿਊਚਰਸ ਪੈ ਨਜ਼ਰ ਤੋ ਅਗਨ ਬ ਡਾਕਟਰ ਬਣਿਓ ਅਗਨ ਬ ਇੰਜੀਨੀਅਰ ਇਹ ਜੋ ਆਜ ਪਰ ਸੋਚਣ ਮੈਂ ਨਹੀਂ ਕਹਤਾ ਹੂੰ ਸੋਚਣਾ ਗਲਤ ਹੈ ਲਕਸ਼ ਤੋ ਹੋਣਾ ਚਾਹੀਏ ਨਾ ਨਜ਼ਰ ਤੋ ਹੋਣੀ ਚਾਹੀਏ مگر یہ مش پریشانی تھی ونو مے لکن ونس ست گسنا سانی پریشانی حل سٹیٹس تھون ست گسنا پریشانی حل بے روزگار زوور چ کال تم سم لاگن واٹس ایپس پر ویڈیو کال کر گروپ ویڈیو کال ہس ونن چ آسن ہو ہتا او ون کر دے کر تا کاربار گس مل پوت یم چ آسن من راس اک بج تائی صبحن پت وتن باخر نندر 10 بج ایم سد ملے نوکری بے اولاد اگر ویڈیو کال کال چن ہتس نفرس کرن ایم سد میرے اولاد نادان یت چون غم تو پریشانی دور گسان چ شت دربار مشرومت بشی دبن چمون لکن چورن چورن ورین ما پھر اف سپدا ما پھر درب در ما پھر گھر پت گھر س کر کوم س ی فجر نماز س تراو جے نماز س پڑ رکا ز س جو دھرن پروردگار سند دربارس مس پد پروپس دبس ربا مے چھن سات خدا مون مت کے مے چھ اخ ژو وحد اللہ شریک یل نہ مے بے اولاد است صالح اولاد کرے کتا بکت درس گس منگن چھ نہ ربس اگر چھ بے روزگار چھ جگرا یہ چھ جوان اگر چھ کیا چھ وچھ لگ سی بلائی چھ کر نماز تھا کیا کر چھ وقت فجرس چھ وچھ اللہ تعالی کرے پاس روت کن چھ یل دوہے دوہے نماز پڑھ ایکس دوس مس کس نماز زور پہن کس دعا گئی ییل فی نماز پہ دعا منگا دون دون کس دعا آئی ترین دون کس دعا آئی شین دون گئی نا تر دہن دون کس گئی پانچا کس چون مے اگر کس زال مز جائے برس تو پھاس کس تو کان چیز منگا دوائی چور لٹ مے باسن عطا کری دی دیا تمس تو یہ پت شرم دتا ون کت کڑن واپس ییل تو دہن دون نماز پانچ پڑھ پت منگے دوہے پانچ لٹ دعا تم گئی پانچ دعا دہن دہن یل سہ دہن دہن منگے روپس مے سوز روزگار سہ تھے ژے فاقت